أتمنى شهر الرحمة، شهر المغفرة، شهر يهز القرآن، مختلف شيء. مگر ساري خود آخ پوائنٹ اس میں يوان جو سوگو شهر زمان الوقاية من النار. الاخ انسان جو سنان پانس پانی زندگی پات یا دنیا اسمانس تم سندس ين کس مقصد اس پات حقیقی زندگی چھ آخرت پات چھ آخرت اسمانس زوئی گر یوز جہنم از غو سلوگ تاونس يل اخ سوری سوشی سانا یہ دبا وانچا دنیا اسمانس میں کان موقع کہ میں میلے اخ گارنٹی اخ اخ زمانت اخ سہسا بچوک جہنم نش مطلب حقیقت چھ یہی کہ انسان سے دنیا اسمان رس عمل کرت یہ ڈر تھاون کہ بگوس نہ آسون جواب تہ ونیو جہنمی گس ڈر آس مگر سوج بازی زن کر کا انسان سوال کہ یہ دنیا اسمان چھا کا موقع کہ اس میل گارنٹی اللہ تعالی سن طرف سوئے گس تم سے آسن باقی کا لگن اگر اسمان سما اس تل چھتا پائی چھا یا دنیا اسمان موخ ات قر علماء وضاحت یوسی رسول اکرم صلی اللہ علیہ وسلم فرموی حدیث مبارک وللہ اتقاء من النار وذلك قل لیلہ ان رمضان ہی ہسا چھ سوریت آسان یت پرت دو منو بازی شامنس یا منو بازی راتس یا یتہ ہکو ونیت عمومی پٹ رمضان ہی چھ سو موقع یت منز ساس حت وادن ساس وادن لچ وادن چھ زمانت میلان کہ تو کرنو اللہ تعالی محفوظ ازناری یس تو حدیث شریف چھنا بوزان جہنم ایک دروازہ ہسا گئی بند آخ تین ہسا چھنی یال جنت ایک دروازہ ہسا گئی یال آخ تین ہسا چھنی بند تمی مطلب چھ بنیادی طور یہ ہے کہ چاہ چھ ونکنس پنن رت فیصلہ کرناونو موقع تکیز ونکن شی جہنم ایک دروازہ بند جنت ایک سری دروازہ شی ونکن اس کرنا فصل کس جنتی چانی خطر جہنم حرام گو سانی جنتی جہنم یو فصل گسنو ساری خود بور بار موقع چکوس رمضان یہ ہے چو سانی زندگی ہوند ریزلت تکیز یوس انسان یا دنیا اسمز اوشنی مزاج اگر تمیز جہنم اوس لاسٹس تات کیا فرمو ابو بکر صدیق رضی اللہ لا عیش بالعیش بعدهن کہ آرام چھن کہ آرام حقیقی یا بعد جہنم اس اس لیے اوی کی نتن چھ اسی خیال تھا رمضان کن عظمت مس سارو خود بول امی عظمت چھ یہ کہ اس ہکو اللہ تعالی سند فضل و کرم س تس سند زمانت اس گسیت امیدوار کو زمانت کہ حفاظت از ناری جہنم رب یا جماعت استکر محفوظ از ناری جہنم دیکھر سانن والدین انتی حفاظت اوچم ذمہ داری چھے یا موقع پر سبو احتیم عظم ڈیٹرمنیشن پخت اراد کہ میں چھے آف امس مہمان اس قدر کر تکی آدھی یلی نا عظمی آس مشکلات چھے بوتی انتظار اس یا اس عظم آس حدیث مبارک کیا بیان کن رسول اکرم صلی اللہ علیہ وسلم فرمو آخ شخص درا وضو کرت دوران چھو یا پکان چھو بہت مسجد کم گرز خاطر کم از گرز خاطر نماز خاطر فرماون ثم خرج الى المسجد فوجد الناس قد صلوا یتھی مسجد صاحب اج وچھن لوکو چھ نماز پرمس فرما رسول اکرم صلی اللہ علیہ وسلم اعطاه الله مثل اجر من صلى امزی اللہ تعالی برابر سو اجر یوسفمن دتن یمو کتت پر نماز جماعت اس پاس گو امتقاری کوشش گو یہ دراو عظم ہے اوہی چھ عظم مصممت وان شیخ الاسلام ابن تیمی رحمت اللہ چھو مجموع الفتاو اسمس نصف اک کتاب لیشمس تیمی اک والیوم لیوکمت ایت عظم مصممت سر یہ انسان سن پوکت اراد کتبو چھو کس انسان اس بازی کم
السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله صلى الله عليه وآله وأصحابه وسلم. أما بعد فيقول الله جل وعلا: يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. وقال النبي صلى الله عليه وسلم: الصوم جنة من النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم. الله تعالى سكنت بشمار حمد سنة يمسند حمد وسنة بارن بيان كارن شتمس زاق عظيم عبادت الله تعالى كرنساني عبادت قبول بيتهون اس هميشه آت عبادت اس پر قائم و دائم. محمد الرسول الله صلى الله عليه وسلم ان پر اسن بشمار درود و سلام يما پر درود و سلام گزارون تي الله تعالى سنزاق عظيم عبادت چه الله تعالى كرنساني عبادت قبول بدين أت عبادت اسپرت دار کرنك توفيق. الله تعالى سنزو بشمار نعمت و اندر چه كيه نعمت اكس مسلمان اس خطر بطور خاص ونو سرسي جهان اس خطر بطور عام يم چيد چيد نعمت چه يمن اندر شاك نعمت سوگو نعمت رمضان. نعمت رمضان يشو اق يتبرد اس مختلف سيزن شبوشان مختلف سرگرمیان هند تتای بوچ اهل ایمان هند خطر اق ایمانی اق سيزن اق رمضان المبارک يمن ایامن من شفت وشان مجلس غسان رمضان المبارك كيس استقبال سندر استقبال رمضان كي ناوس لكت بيرد پروگرام غسا سوال چو قدنا تھا نيم پروگرام كي آج شي غسا دوئم چو يي كي يتو يي پروگرام يو سيتنا سن آز منقد کرنا آو يتن پروگرام اندر مطلب كيا شو آسا مقصد كيا شو آسا گوڑنوک سوال شو کہ یہ پروگرام کیا جو شو گا سا در حقیقت چھے مسلمان نوان رمضان المبارک اس اکس مہمان سند مہمان کے طور پر مہمان سند پوچ تو اکرام ضعیف شو دین اسلام اسمانس فرمومت رسول اکرم صلی اللہ علیہ وسلم كي من كان يؤمن بالله واليوم الآخر فليكرم ضيفه. يوس الله تعالى سپر بي آخرت كيس دوه سپر پاس آسي ثاوان ايمان آسي ثاوان سكرن پنس مهمانس اكرام عزت تو مهمانس ون اكرام سپرن چه قرآن مجيد اسمان سواري آيات يمن ماز اگر بتو ياد پاو يوسف عليه الصلاة والسلام عند سواك آسمانس يلتمو پنن باين توف بي يكين ساتي من اناج شو بها دون سدوت اتي فرموها كي تو انزون پنن بو يستوهي پات پات کو نتن شو سو انزون تو دوبار يليو پانا سوت ام بچك آخر سفر فرماوان
کہ وانا خیر المنزلین توہی وچھو کہ بکت پٹھن چھس مہمانن عزت کرن و اللہ تعالی ہن کور یہند یہ لفظ نقل قرآن مجید اس پاس قرآن مجید اس مازن چھو ابراہیم علیہ الصلات والسلام دین مہمانن ہن تے تذکر فرشتہ حقیقت ون اسم بہنئی قرآن مجید چھوانان ون اسم بہنئی کہ ہمو اون تین دی خاطر اخ لکڑ مکڑ جانور زبا کر تیار کر یعنی تمو وچھیو تیم تیم درائی بہرحال یہ چھو اخ طویل ات اندر چھو اکرام ضعیف اسمس ان لزورک علیک حقا فرمو عبداللہ بن عمر رضی اللہ تعالی عنہمان متفق علی حدیث مبارک اسمانس رسول اکرم صلی اللہ علیہ وسلم فرموک ان لزورک علیک حقا چنس مہمان سنت چھو بے شک تے بیٹھنا حقا اسے مہمان سنس مہمان نوازی چھو حق اچ اگر اس بات وچھو تم مہمان سنت اکرام یوس چھو اتمس کم کم پوائنٹ چھ داخل گسان سو چھ طویل فہرست اکھ اکھ لسٹ اکھ اگر ٹاپک سوئی آسا تیل کرہا بہ سوئی بیان مگر اصلا چھ ونکینس کات کرن تم منز اکیس پوائنٹس پہ مہمان سندس اکرامس مزن چھو اکھ اول پوائنٹ اکھ یہ کہ یل سوئی تمس یہ کرن استقبال لسٹ چھ طویل حقوق و ضعیف یمن اس ونان یا حقوق و اکرام ضعیف یمن اس ونان مہمان سند عزت حقوق یم اس پٹھن تمن من اس گوڈنک پوائنٹ میں عرض کور سو چھ تم سند استقبال توے وچھو توئی تہ اس بوزمت مضمون سو گو قیام کن شخصس خاطر واتھن عام چھ ات مزن اس ونان کہ یہ وتھن نہ حظ چھ جائز مگر قیامو من اخ قیام سہ جائز یت ونان چھ علماء قیام استقبال یعنی اگر ونکنس اس کا اور شخصی مہمان معزز تقاضا آس کران تم سند مقام و مرتب کہ اس وتھو تم سند خاطر استقبال خاطر نہ کہ یتنس گسو کھڑا بلکہ تم سند استقبال خاطر وتھو یہ جائز بلکہ یہ سنت یہ اس کران محمد الرسول اللہ صلی اللہ علیہ وسلم اس لیے استقبال چھو مہمان سندس عزت است اکرامس مز اخ نقطہ اخ ذمہ داری توئی چھو تہ بوزان یمن دہن اندر استقبال رمضان ون اس عام مہمان چھو تمس تو رمضان بطور مہمان اس اخ کوزا فرق چھ پانو بے شمار واریا بڑ فرق چھ تکیاز یہ مہمان اخ مہمان گو تو ہی یو میں نش یا بیم تو ہی نش بیاخ مہمان گو یس رب سوز اخ مہمان گو تمس آس سچ کا مزید معزز نفر یس تمس مہمان اس ان مگر مہمان یس رمضان چھو ات سچ یس اوس یم یہ اون تم چھ کائنات اک ساری کھت معزز یعنی محمد الرسول اللہ صلی اللہ علیہ وسلم توجہ چھ مے کن اچھ ازکس پروگرامس خاطر کورمت کہ انشاء اللہ لاسٹس یہ تہ سوال کرنا یہ کیسا بہ ونان چھس امی مز آسن سوال تو تک اس جواب دی تمس یہ حوصلہ افزائی کے طور پر انشاء اللہ دینی کتاب حض پیش کرنا اس لیے چھ امہ انداز آز بوز تعرض اس بہ کران کہ اس رمضان بطور مہمان آو ات اس انن وول کم محمد الرسول اللہ صلی اللہ علیہ وسلم گوئی اتنا سر فکر کہ امی شان کوتا چھ بڑا تریم چیز اخ عام مہمان چھ عام کامین تو عام پیغامن ہند باعث بنا مگر یل رمضان چھ وچھان یہ اللہ تعالیٰ سنجن بے شمار رحماتن ہند بے خصوصی مغفرتن ہند بے شمار برکتن ہند بے شمار عنایتن ہند پیغام رساں سانہ خاطر اسے اچھ ونان یہ انتہائی زیادہ کیا ویلیویبل
انتہائی زیادہ قیمتی مہمان انتہائی زیادہ لائق قدر مہمان اگر اس پات کن پنن رمضانن پہ نظر اترو پات ونو کون سے انسان اس ون سا لیول آف سیٹسفیکشن یعنی اطمینان چون سطح کیا چھ ژٕ کتھ حدس تام چھ سمجھان کہ ژے چھے تمن رمضانن قدر کرمس اکثر و بیشتر اس آسان ات بارس مز مطمئن کن پریشان جواب پریشان تاز آسان پنہ جائے احساس اس نعمت اس ات یس قدر پزہ کرن سو قدر چھ تگان تاز وجہ تک یل اس قدر ہن کت کرو حضرت رسول رحمت صلی اللہ علیہ وسلم یہ ربن فرمو لیغفر لک اللہ ما تقدم من ذنبک وما تاخر یعنی تہندس پتمس بروٹ میں اللہ تعالیٰ کورمت ہاں جواب تھی ونو مغفرت مگر تم تس ہول گنڈان رمضان المبارکس مز صحابہ کرام رضوان اللہ تعالی علیہم اجمعین تم کتہ دیندار تیس مثالی دیندار طبقہ صحابہ کرام رضی اللہ عنہ مگر تمن چھ خطبہ دیوان رسول اکرم صلی اللہ علیہ وسلم یلی رمضان آ فرموک اتاکم شہر عظیم عظمت وول ریت آ شہر مبارک برکت وول ریت گو یہ یاد دہانی ہز ضرورت تہ سمجھان رسول اکرم صلی اللہ علیہ وسلم کمن صحابہ یلی صحابہ کرامن اس واز پرنچ ضرورت تہ تو مے مز اس انسان دپہ ہے ون کیا اس نو بوزن یہ کوتا جاہل تو غافل گس آس یہ وجہ چھو تو وچھو رمضانس کیاز اس قدر کرنس اندر گسان کامیاب تمیک اخ وجہ چھو اس چھنہ پروگرامنگ صحیح آسان اس چھنہ پروگرامی صحیح آسان اس کرون کیا چھ اس چھنہ حسی آسان شاز و نادر آس گزرومت اس پات کن کان سو رمضان اس مز کانس یمس یل رمضان ووتمت آس تم اس پنہ خاطر بنومت اخ مخصوص ٹائم ٹیبل یل بچن چھ ایگزام نزدیک آسان ریت آس زرت آس ہم چھ ٹائم ٹیبل بناؤ او تم بعض تم یم زن سوری ٹائم اتھ ٹائم ٹیبلس تحت چھ بناؤ مگر ون یل ایگزام ریت ووت ون چھ زیادے کران کن نہ ون یل رمضان وات ات خاطر گوس اس ٹائم ٹیبل آسن کن نہ مگر کس چھ اس اندر ٹائم ٹیبل بناؤ گوڈ چھ اس ہسی کہ اس بناؤ امیک ٹائم ٹیبل اوے کن اس ہس بیدار کرن چھ ات خاطر چھ وچھان تو یہ استقبال رمضان باقی چھن کہین یہ چھن جشن مناون کہ واریا وچھو تہ پتہ تم چھ تم کرم بازی بناون اخ تم سو سیلیبریشن اس اس ہسا سمے اس ہسا بن منو یہ جشن ہو بازی ما سن لکھان تہ پتہ جشن استقبال رمضان جشن وچھن کچھ نہیں یہ چھ ہس ود کرن اس حدیث مبارکس مز رسول اکرم صلی اللہ علیہ وسلم صحابہ کرام رضوان اللہ تعالی علیہم اجمعین انت اس حس دیوان اس لیے یل اس ون استقبال رمضان یہ مضمون قرآن و سنت بے اسلافن ہندس طریقہ کارس اندر پوائنٹ وائز پانس بروٹ کنیتھ تراوان کہ یت موقع پہ یل اس یتھس ایمانی مہمانس دینی مہمانس بے امت کس مہمانس پت ونو عالم کس مہمانس رمضانس یل استقبال کرن چھو ات استقبالس مز کم چیز گسن آسن زیر نظر آغازس مز کمن چیزن پہ آغاز ہو آسن عمل پیرا یہ چھ لسٹ اک مے بروٹ کن بکر انشاءاللہ واریا مختصر حالانکہ یم چھ دہ بہ پوائنٹس گوڈنیک مسئلہ یس زن چھو سو چھ دعا ونکینس کس ریت چلان ونکینس کس حد ریت چلان شعبان مہ ووت رمضان یمہ آز دہ پہ یتھے رمضان اچہ اوتامت گزرن کی لوک
اسمز كمس انسان شي پتا يا يقين يا ضمانت ساسك رمضان استام زنده دعا اس کران سلف صالحين رحمت الله تعالى عليهم اجمعين اذن يه اللهم بارك لنا في رجب وشعبان وبلغنا رمضان اتشدبان محدثين ياسا چه ضعيف روايات مگر اصلافا نشن چه نقل واريهن كتي مويز دعا کران اللهم بلغنا رمضان بياك لفظ اللهم سلمنا لرمضان تهو لفظ شهي لفظ مطلب شو يهي كي رب اسي واتنا رمضان اسكر نصيب رمضان گو ات خاطر دعا يتس موقع سوات بلکه آخر رواية شوانا معلا بن فضل رحمت الله لنس كي اصلاف اوش پور وریس رمضان کس دعا ستی آسان تم شن رتن رمضان بعد تو رمضان واتایو بے تمپت بے پانس رت تمن رتن اس تم صرف آسان دعا کرا رب سون رمضان اس محنت کر قبول پت اس مزید شن رتن آسان دپا رب اس کر بے رمضان نصیب گو ام اعتبار اس تمن دعا ہنس اٹیچمنٹ ات رتس ست وری کس وریس گو گوڑنی ذمہ داری کیا چھے استقبال کس یت موقع پر دعا سان زبان پر گو ساسون دعا کہ رب اس کر نعمت رمضان آتا کیا از نبی اتنا سیاد تو ایسو حدیث مبارک بوزمت بیچو یہ سواز جو سلام دللہ تو بار بار بوزمت چھو مگر اسی سالہ نے یاد دہنی از آسان ضرور دور نبوت سندر اس زبائی بارن یمن اندر گو آخ شخص امس يدوت الله تعالى امس توفيق ام دوت پانون جان رب سنز وائت امس بیاق شخص يرود پات کو نتا ام بدل آق وری گو وان گزرو یت natural death طبیعی موت گزرو ام بد چو آق شخص وشان خواب خواب اس من شو وشان کسی پات کو نگزرو متوس رب سنز وائت امس سو جنت اس منس رب اس منگو رب استکر جنت اس امیدو سان والدین انتکر سو نعمت نسی یوسی دویم امسون جسی ساتھی اوس یہ تی وچھانی جنت اس مگر وچھان کی یمن چپان وین مقام و مرتب اس منس تیوتا فرق ریشو امس شخص اس خواب والی سمجھا ریون کہ یمس نفرس ہسا چھ تھود مقام یوتا زمین اس تہ آسمان اس درمیان پان ون فاصلہ چھ صحابہ کرام رضی اللہ عنہم اس پان ان خواب تہ کران پیش در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم یلی اس خواب تمن نشن ووت تمو یلی و ات کر وضاحت ام بوئی کیا لب ہم سن کھوت یوتا تھود مقام کہ آسمان تو زمین کس فاصلہ چھو تیوتا میول تمس تھزر تاتیل وضاحت کر رسول اکرم صلی اللہ علیہ وسلم فرموک اما ادرک بعده رمضان فصامه کیا ام بوی یسی پات کن رود کیا ام لوبنا ہمس پات آخر رمضان تو تات رود روز دا گو یو اوس تات باعث اس اندر سبب اس اندر آخ سبب یمی سوت امیس جنتی اس ہمیس جنتی سن کھوت تھود مقام میول یوتا یوتا کی آسمان است زمین از درمیان چو فاصل اس لیے آت نعمت اس خاطر کیز کرنے مسلمان دعا تو ایدہ پو استکارو دعا رب استکار نصیب نعمت رمضان دویم یزن ذمہ داری شگا سات موقع پر سکو خوشی ہوند اظہار تو وچھو ہلال امی سے چھو عربی اسمد راون بیا خلافہ سکو احلال بلکہ ہلال اکتے اگر تو وچھو ہلال چھو انہا عربی اسمد بڑی بلند کریخ نیرت سالی یہ چھو آسمد اگر اس وچھو سو حدیث مبارک اتمد رسول اکرم صلی اللہ علیہ وسلم ہوند نقل چھو ہم ساتھ تیم اس وچھان تیمان اس خوشی ستن اس تہینیم الفاظ نیران اللهم أهله علينا بالأمن والإيمان والسلامة والإسلام أكثر فوس أتمس دعا
ربي هلال کر اس پٮ۪ٹھ امن و ایمان سلامتی تہٕ اسلامک ژندر بناو یہِ سانہِ خٲطرٕ مگر دوٚیمہِ طرفہٕ اوس اتھ اندر بُلند آواز یۄس زن خوشی ہُنٛد اظہار اوس آسان اسلیے خوشی ہُنٛد اظہار چھُ مہمان سٕنٛز تشریف آوری پٮ۪ٹھ دوٚیِم عنصر آسان دوٚیِم کمپوننٹ آسان یُس زن تٔمۍ سٕنٛدِس اقرامس منٛز شٲمِل چھُ ترٛیٚیِم سُہ گوٚو امی رمضانُک پننِس مسلمانس دیُن مُبارک یُس یہِ مُبارک دیُن چھُ امیُک اصل تہٕ بُنیاد چھُ سُے یُس تۄہہِ بوٗزوٗ حدیٖث مُبارک یتھ منٛز رسول اکرم صلی اللہ علیہ وسلم ٲسۍ صحابہ رضی اللہ عنہمن رمضان واتنس پٮ۪ٹھ خۄطبہٕ دِوان بیان کران اتاکم شہر المبارک امہِ پتہٕ ٲسۍ اتھ رٮ۪تس تِم وضاحت کران یہِ چھُ ظٲہِر کتھ چھےٚ کہِ اگر کانٛہہ تہِ مہمان یی ییٚلہِ یہِ سانہِ خٲطرٕ تہِ خوشی ہُنٛد باعث آسہِ تہٕ سٲنِس بٲے سٕنٛدِ خٲطرٕ تہِ خوشی ہُنٛد باعث آسہِ أسۍ چھِ تٔمِس سۭتۍ یہِ شِیر کران یہِ شِیر کرنُک مطلبٕے چھُ آسان أمِس سۭتۍ یہِ خوشی بٲگراوٕنۍ امیُک مطلب گوٚو نہٕ آز بیٚہمو أسۍ وۄنۍ فیس بُکس پٮ۪ٹھ یا سوشل میٖڈیاہس پٮ۪ٹھ یتھ رٮ۪تس صرف مُبارک سوزنہِ رمضان مُبارک رمضان مُبارک البتہ ییٖژ ہن چھُ ضروٗر کہِ اکھ أکِس سۭتۍ اگر اسہِ باسہِ کٲنٛسہِ چھُ یہِ چھُ کمزور حیٚسہٕ وول یا أمِس چھُ شعوٗرس منٛز کٔمی اتھ بارس منٛز تٔمِس ہٮ۪کو أسۍ ؤنِتھ ہے برکت وول رٮ۪تھ ووت رحمت وول رٮ۪تھ ووت اسہِ پزِ اتھ بارس منٛز حیٚسہٕ روزُن یا یِتھٕے پٲٹھۍ اگر امہِ علاوٕ تہِ اکھ مُسلمان بٲیِس سۭتۍ کتھ کرِ مطلب ییٚمہِ ساتہٕ کانٛہہ شخص چھُ نِکاح کران مِثال کے طور یہِ بوٗز بیٚکۍ صاحِبن تہِ پتہٕ ییٚمہِ ساتہٕ یِم سمکھان چھِ امہِ پتہٕ ہُہ چھُنہٕ امیُک تذکِر کران یہِ چھُ بازے دپان ہے أمۍ نہ حظ کوٚر نہٕ مےٚ مُبارک تہِ یعنی یہِ چھُ آسان توقع کران کہِ یہِ کرِ میانہِ خوشی منٛز شموٗلیت یہِ چھِ پانہٕ ؤنۍ ایٖمٲنی اُلفتُک اکھ تقاضہٕ تہِ اتھ یِہوے ایٖمٲنی اُلفتُک تقاضہٕ چھُ کہِ أسۍ گژھِ مُسلمان اکھ أکِس خٲطرٕ رمضان چہِ اتھ خوشی یہِ خوشی گژھِ بٲگراوٕنۍ أسۍ اکھ أکِس سۭتۍ سوے خوشی بٲگراونہٕ خٲطرٕ چھِ اصلی بُنیٲدی طور یہِ مجلِس مُنعقد سپدان اللہ تعالیٰ کٔرِن اسہِ دُنیا و آخرت کٮ۪ن خوشین اُمیدوار امہِ پتہٕ یُس زن ژوٗرِم ذِمہٕ دٲری چھِ آسان أمِس انسانس سُہ گوٚو شُکُر کرُن اللہ تعالیٰ ہس کُن یہِ چھِ ظٲہِر کتھ ییٚلہِ أکِس انسانس نعمت میٖج رۄب کیٛاہ چھُس فرماوان لئن شکرتم لازیدنکم اگر تُہۍ کٔرِو شُکُر بہٕ کرو برکت بے شُکرِ تدوم نعم یہِ چھِ کہاوت شُکرٕ سۭتۍ چھِ نعمتہٕ پوشوٕنہِ بنان وبالکفرِ تزول النعم نا شُکرِ سۭتۍ چھِ نعمتہٕ ضایہِ گژھان اوے کِنٮ۪تھ چھُ اگر أسۍ وۄنۍ وٕچھو احادیٖث و آثار تِم چھِ واریاہ یِمن منٛز یہِ فِکرِ تران چھُ کیٛاہ بٔلکہِ امام نووی رحمۃ اللہ فرماوان یۄس انسانس اللہ تعالیٰ ہن کانٛہہ نعمت نصیٖب کٔر عظیٖم نعمت فلیسجد للہ تعالیٰ شُکر سُہ گژھِن اللہ تعالیٰ ہس برونٛٹھ کَنٮ۪تھ سجدٕ ریز کَمہِ قرضہٕ خٲطرٕ شُکُر خٲطرٕ وۄنۍ شُکُر کرُن گوٚو وۄنۍ دوٗر کیٛاہ أسۍ چھا رمضان گوٚو نصیٖب أکِس مُسلمانَس یہِ چھا یہِ کران یہِ پَرِ ہا زٕ رقٕص بطورِ شُکران نفل نفل زٕ رقٕص مگر نیت چھِ یہِ کہِ یہِ چھُس بہٕ بطورِ شُکُر پران اللہ تعالیٰ ہس کُن تاکہِ سُہ کَرِ میون یُس زَن یہِ اَتھ رٮ۪تَس سۭتۍ یُس زَن میٲنۍ وابستگی چھےٚ مےٚ کَرِ سُہ اللہ تعالیٰ اَمہِ رٮ۪تکٮ۪ن قدردانَن اَندَر شُمار اَمہِ پَتہٕ اِظہار الحمدُاللہ پَرُن أمِس مُسلمان سُنٛد بطورِ شُکُر اللہ تعالیٰ سُنٛد کہِ اللہ تعالیٰ ہَن کٔر مےٚ نصیٖب کیٛاہ نعمتہِ رمضان اللہ تعالیٰ بَنٲوِن اَسہِ سارنٕے نعمتَن ہُنٛد شُکُر گُزار وۄنۍ چھِ پوٗنٛژِم ذِمہٕ دٲری ییٚلہِ اَسہِ کانٛہہ مہمان یِوان چھُ مہمانَس خٲطرٕ شرعی دٲیرَس منٛز زیٖنت اِختیار کَرٕنۍ چھِ سُنت عمر رضی اللہ تعالیٰ عنہ اوٚن اَکھ جُبہٕ اَکھ اَکہِ وِزِ رسول اکرم صلی اللہ علیہ وسلم
عرض کرن کہ تتجملو بحال الوفود یاز ایسو تو مہمانن ہندی ویز لاغا یکورن رد رسول اکرم صلی اللہ علیہ وسلم طور فکری کہ اگز مسلمان اس کہ سو آسی اگر ضرورت آسی یعنی تمس آسن یتھی تیتھی پالو لگت عام پٹ کمزور پالو لگت پٹ اس گھرن من شاہ آسان لگت تمس باسی یہ مہمان تمی آئی میں پہ نوی پالو لاغن تمس چھ لاغن چھ سنت اگر تمس نوی پالوان ہنز ضرورت باسن یا اویلیبل چھن میسر چھن چھلت پالو چھ ٹھیک ٹھاک یہ لاگی تکیاز مہمان اس خاطر شرعی دائرس من زینت اختیار کرن چھ سنت مگر وہ سوال وہ زن آسے اخ شخص مثلاً زمین اس پر زمینداری کران امس راب لمس ہر پہ بون تام برت یہ کرو گوڑ پن پان صاف کن یہ مل گوڑ اتر جواب ون امس گوڑ رب چھلن پانس کن امس اتر ملن گوڑ ون یل مہمان انن وول تشریف رمضان ات پہ اس پن پان گوڑ چھلن حالانکہ عمر رضی اللہ تعالیٰ انو اس رمضانس تنا اہل یا متحرنا اے اسے چھلن والے ویلکم خوش آمدید استقبال چھوئی تو مگر سوال چھو رمضان چھو چھلن وول آسن کان تہ شک پیوریفائر ون تو یا سینیٹائزر ون تو اگر وہ جراثیم تہ دور کریں یہ اچھن کہیں تہ شک مگر تمہ بروٹ یل ون یور پن چھلن پن ذمہ داری ہن کات کرو تات مزن چھ اس پن پان گوڑ غلازتو تو گندگیو مز مکلاون توی چیز پنچم ذمہ داری التوبہ من المعاصی اس مہمان آو اس دبو ہے مجھے پلو لاگن ٹھیک مجھے اتر ملن وغیرہ وغیرہ مگر گوڑ رب نشان یا باقی اگر کی غلازت آس گوڑ تم نشان پان چھلو ون رمضان آو رمضان وزن پان چھلو اچھا غسل کرن کی غسل کرن حصی گندگی نشان آسان اس یہ ات موقع پہ یہ اکس انسانس گنہان ہندو غلازتو تو گندگی نش پان چھلو یاد پاون سوئی کات یا زن حسن بصری رحمت اللہ علیہ کلام یل تمہ نشن آو اخ شخص اخ دوپن بہت چھس آب تہ تھاوان سوری کیا اہتمام کران بہ گوس نماز خاطر وتھن مگر بہ نہ ہیکان وتھی زن آز عام پاٹھ شکایت تہ اس مطلب شخص دون بہ نہ ہیکان وتھ فرموس ذنوب کا قیدت یعنی ژ چھک سنان ظاہرس یت پہ اس آسان ہے الام تھو یہ تھو ہوچھا یہ چھا یہ چھا یم چیز گئی ظاہری لاس امس نفرس وتھن یہ ون گرکن ہے مے کرو ہوشیار مون تیت مگر تم عام پہ مہ تلن تم کھکر امس انسان لاس حظ امس وتھن توے فرمو حسن بصری رحمۃ اللہ وچھو تم توے وچھو نظر کیا چھ تم ونہان امس ہے نہ ژ کران بیی ژ کران بیی مگر تمو وچھو تمو کس علاج ون تمس دپا ذنوب کا قیدت کا چھا گناہ گنڈت تھومت ٹھ گناہن ہند گنڈ تاز اس گناہن ہند گنڈ مکل تس ہند ہشار کرنا ضرور اس گناہن ہند گنڈ تس کس تل یہ فرما حسن بصری رحمت اللہ اس لیے یت موقع پہ گھے آسن یہ پتہ یقینی پتہ کہ اس رت امچ قدر دانی مز فیلیر اخ بوڑ بار وجہ چھ کہ اتر ملان پٹھو واریا مگر اصل گندگی چھنس پنو جسمو پہ تلان گندگی گئی گناہن ہز گندگی نافرمانین ہز حرامن ہز معصیتن ہز گندگی اللہ تعالیٰ منگو رب سارنی توبہ نصوحہ کرنک توفیق شیم چھو تحلل من المظالم یل اس پن گناہن نش پان مکلاونک یہ حظ ونان چھ ون کان شخص ظہور صٲبن ووٚن توبہ کرن أزکہ پٮ۪ٹھ ژندرس تامتھ پر بہٕ صرف استغفر اللہ و اتوب الیہ استغفر اللہ و اتوب الیہ تہِ چھُ پرُن
استغفر الله یعنی بچس اللہ تعالی اس معافی مانگا و اتوب الی بچس تاسے کو رجوع کر ٹھیک مگر ات سچ سچ گناہ نش پنوں پن نبر چ کڑو تو دویم مسئلہ چھ اگر حقوق العباد کے مسئلہ اس اگر اولاد ہے ظالم مال اس ماجی اچل استغفر الله و اتوب الی اچھ معافی دی مانگا اگر بوت اس بوت ظالم اچل استغفر الله و اتوب الی اتھ چھ تمہ ظلم نش کرون پرہیز اگر اس غاصب آسو کانس تہ سم سند حق آس کھیومت تتھ چل نہ استغفر اللہ و اتوب الی تتھ چل تتھ چھ سہ حق ادا کرون گڈ لازم یا تمس نش پن پان معافی منگت مکلاون اد چھ کرون استغفر اللہ و اتوب الی اوے چھ ونا تحلل من المظالم چونکہ وقت چھ کم تہ مے کرے آز نیت یہ کہ بہ کر وقتس ستن ہاں برابری کرنچ کوشش مگر شاید گھس نہ اللہ تعالیٰ کرن رحم ستم ذمہ داری چھ عظمت رمضانک احساس مہمانس ہکہ انسان تیل صحیح قدر کرت یل تمس تم سن صحیح تعارف آس اہن حظ مثال بچاوس یور مسجد مز نہ مودوب منیر صبن یوتن یہ نہ مولانا صاحب یہ مودوب یت پہ حام صاحب یم صاحب ہوتن چھ بیاکھ کوچس من مسجد اگر بہ تور اژہ مثال چھس بہ ونان ممکن چھ بازے ما ون کان شخص ات مکلے نماز نیرو حس گھو پریو کن جائے بدل جائے مختلف جواب آ وجہ کیا چھ یس نہ زان الناس لما جاہلو اعداء عربی کہاوت چھ لوک یہ زان تم تمیک دشمن آس کم از کم ونان یس نہ زان سہ کیا تس مان یس نا رمضان پتہ آس تمس تمس کیا سہ کیا کر رمضان اس قدر یل نہ امچ پتہ آس ساروی کھت بہترین کلام اس ات بارس من اکثر نقل کرنے یوان چھ کہ رمضان کت پہ تر اس فکر چھ کیا سہ التبصرہ کتاب من عبدالرحمن ابن الجوزی رحمۃ اللہ علیہ کلام تم فرمان لو قیل لأہل القبور تمنوا یم لوگ اس نش گئی جدا ونکنس چھ قبرن من دعا کرو ربا تمن کر مغفرت دعائے مغفرت گھے ہمیشہ تون جاری یہ نیت تھوت تہ یم سات اس تہ آسو قبرن من اللہ تعالیٰ ما دی پاتھ کن روزن والن تہ توفیق تم آسن سانہ خاطر تہ دعا کر تاز الجزا او من جنس العمل اس انسان یت ووان سہ چھ تیتھے لونا یہ گھس تون یاد اللہ تعالیٰ کرن رحم اس امواتن بر ونان تمس پت تم تس مرت تسان برے ون تاز تم تیتھے وومت تاز امواتن بر ونس آو اس ممانیت کر تو استغفار سہ آو اس حکم دن تو عرض اس بہ کہ رمضان المبارک کس عظمتس من قرآن و سنت بیانات مگر ساروی کھت بیان باسو مے یہ ون کہ اگر قبر والن یہ ون تمنا کرتو لتمنو یوما من رمضان تم دپن اس دیتو کیا دیتو دنیا من کیا چھس ون کیا ساڑا ہو تھپ یت تھپ چھنا ساڑا مگر مردن اگر یہ ون تل سا تھی کرتو تمنا لتمنو یوما من رمضان تم دپن ربا اس دیت کیا رمضانک آخ دو یت اس ترہن دہن نعوذ باللہ لت منڈ کر اس کھت بوڑ مرد کس ہم مرد دپان آخ دو گو نعوذ باللہ ترہن دہن لت منڈ کر وا مرد تم کن اسے منگو اللہ تعالیٰ ربا اس دیات نعمتس قدر کرنک توفیق ونکس تہ یت ریتس بوزن توے ہیک بہ زیادہ گھت ات مز کہ یہ ریت کس ساروی کھت اخ پوائنٹ اس میں یاد پیو ات ونان شہر الرحمت شہر المغفرت شہر ال یہ حض قرآن مختلف چیز مگر ساروی کھت اخ پوائنٹ اس میں یہ سہ گو شہر زمان الوقایت من النار یل اخ انسان چھ سنان پانس پن زندگی پتہ یا دنیا من تم سندس ین کس مقصد پتہ حقیقی زندگی چھ آخرت پتہ چھ آخرتس من زی گر اس جہنمس گو سہ لوگ تاونس
ییلہ ات سارے سوشی اسانا یہ دبا وانچا دنیا ہس مز مے کا موقع کہ مے میلے اخ گارنٹی اخ اخ ضمانت اخ صحسا بچو جہنم نش مطلب حقیقت چھ یہ کہ انسان اس یہ دنیا ہس مز رچ عمل کرت یہ ڈر تھاون کہ بگوس نا آسون جواب تہ ونو جہنمی گسس ڈر آس مگر سوچ بازی زن کر کان انسان سوال کہ یہ دنیا ہس مز چھا کا موقع کہ اس میلے گارنٹی اللہ تعالی سن طرف سوائے گس تم سن زی آسن باقی کاخ لگن اگر اس پان اس سم آسا تو تیل چھو تے پائی تو چھا یہ دنیا ہس مز موقع ات قول علماء وضاحت یو سی رسول اکرم صلی اللہ علیہ وسلم فرموی حدیث مبارک وللہ اتقاء من النار وذالک قل لیلہ یعنی رمضان ہی ہسا چھ سو ریت آسان یت پرت دہ ونو بازی شامنس یا ونو بازی راتس یا یت ہکو ونت عمومی پٹھ رمضان ہی چھ سو موقع یت من ساس ہت وادن ساس وادن لچ وادن چھ ضمانت میلان کہ تو کرنو اللہ تعالیٰ محفوظ ازناری اس تو یہ حدیث شریف چھنا بوزان جہنم ایک دروازہ ہسا گئی بند آخ تین ہسا چھنے یال جنت ایک دروازہ ہسا گئی یال آخ تین ہسا چھنے بند تمہیں کو مطلب چھو بنیادی طور یہ ہے کہ تہا چھی ونکن اس پانون رود فصل کرنا انہوں موقع تکیز ونکن اس جہنم ایک دروازہ بند جنت ایک سری دروازہ چھی ونکن اس کرنا فصل کس جنتی چانی خطر جہنم حرام گو سانی جنتی جہنم یو فصل گسمک ساری خود بور بار موقع چکوس رمضان یہ ہے چھو سان زندگی ہوند ریزلٹ تکیاز یوس انسان یا دنیا اس مز اوشنی مز آس اگر تمیز جہنم اوس لاسٹس تات کیا فرما ابو بکر صدیق رضی اللہ لا عیش بالعیش بعدہ النار کہ آرام چھن کہ آرام حقیقی یم پتہ جہنم آس اس لیے اوئی کی نتھن چھو اسی یہ خیال تھا وہ رمضان کن عظمت مز سارو خود بوڑ امیوک عظمت چھے یہ کہ اس حقو اللہ تعالیٰ سندھے فضل کرمس تس سندھے زمانت اس گسیت امیدوار کو زمانت کہ حفاظت از ناری جہنم رب یا جماعت اس کر محفوظ از ناری جہنم لیکر سانن والدین انتی حفاظت اوچھم ذمہ داری چھے یا اس موقع پر سکو احتیم عظم ڈٹرمنیشن پخت اراد کہ مے آپ امس مہمان اس قدر کر تکیاز یلی نا عظم آس مشکلات چھ بوتھ انتظار اس یس عظم آس حدیث مبارک کیا بیان کر رسول اکرم صلی اللہ علیہ وسلم پر وہ اکھ شخص درو وضو کرت دوران چھ یا پکان چھ ووت مسجد کم غرض خاطر کم اس غرض خاطر نماز خاطر فرماون ثم خرج الى المسجد فوجد الناس قد صلوا یتھی مسجد صاحب ات وچھان لوکو چھ نماز پرمس فرما رسول اکرم صلی اللہ علیہ وسلم اعطاه الله مثل اجر من صلى امز دی اللہ تعالی برابر سو اجر یم یسمن دتن یم کتت پر نماز جماعت اس گو امتی کرے کوشش گو یدراو عظم ہے اوی چھ عظم مصممت وان شیخ الاسلام ابن تیمیہ رحمۃ اللہ علیہ چھو مجموع الفتاوا اس مس نصف اک کتاب لیچمس تمیک اک والیوم لیوکھمت ات عظم مصممس پہ انسان سن پخت اراد کتھ پٹھ چھ کس انسانس بازی کم گسن ورائی کرن ورائی نہ یہ بوجھ گسن تو کرون گو الگ الگ یعنی ایم کر کوشش مگر کم گئی نہ ایم سندس عظمس پہ چھ اللہ تعالی امس ون یس عظم آس پتہ یل سہ کر تمس کیا چھ کم از کم الحسنۃ بعشر امثالہا نیکی ہسا چھ کم از کم یوان کس لیکھنہ کس یوان لیکھنہ دہ یہ کم از کم کم شروع چھ ادی پیٹھ گسان بلکہ پتہ یل بروٹ پکان چھ دپان چھ اسلاف تسبیحۃ فی رمضان تعدل الف تسبیحۃ فی غیر رمضان رمضان اس مز ونیو تو اک لٹ سبحان اللہ تو چھو ساس سبحان اللہ یوان لیکھنہ بلکہ اگر تو وچھو لیلۃ القدر خیر من الف شہر
تاتشت بدل اخ ملتيبليكيشن اس فكره تارا رب فرماوان ليله القدر هسا چھ ساس رت کھوت ساس رتس مز کس رت یون ساس رتس مز کس رت یون ساس رتس مز مےٚ ٲس پتہ مے یوت چھُ میتھ کمزور فی الحال کٔرِو تُہۍ ترٕٛہہِ سۭتی ضرب زیادٕ گژھو نہٕ أسۍ تفصیٖلس منٛز کُنترٕٛہ ترٕٛہ اچھا دوٚیِم چھُنہٕ اَسہِ چھُنہٕ یہِ سولر کیلنڈر تہِ اَسہِ چھُ لیوٗنرس مُطابق پکُن بہٕ وَنہٕ فی الحال ترٕٛہ ایوریج گٔے ترٕٛہ ساس رٲژ ییٚلہِ أکِس رٲژ ہٕنٛدِس عبادتس ترٕٛہن ساسن رٲژن ہُنٛد اجر آسہِ أسۍ کیازِ تھاوو نہٕ اُمید کہِ اکھ رۄپے دِنس میلہِ ترٕٛہ ساس رۄپین ہُنٛد ثواب اکھ رکعت پرنس میلہِ ترٕٛہن ساسن یہِ حظ رکٲژن ہُنٛد ثواب امہِ پتہٕ چھُ پتہٕ اِن اللہ یرزقو من یشاء بغیر حساب تمہِ ساتہٕ چھُ پتہٕ أسۍ چھِنہ بعضے کیلکُلیٹ یِمن لۄکچن کیلکُلیٹرن پٮ۪ٹھ حظ کانٛہہ چیٖز کران تتہِ چھُ پتہٕ یِوان لاسٹس سُہ ای تتہِ چھُ تتہِ دپو نسا یہِ کٔری نہٕ یہِ حِساب تتہِ چھِ سٲنۍ یِم کیلکُلیٹر پتہٕ فیل ییٚلہِ اللہ تعالیٰ عنایتن پٮ۪ٹھ چھُ أمِس انسانس یِوان رۄب العالمیٖن کٔرِنۍ اسہِ تہِ بٔڑ عنایت اللہ ملک امہِ پتہٕ یُس زن نٔیِم مسلہٕ چھُ سُہ گوٚو نیت انما الاعمال بالنیات وانما لكل امرئ ما نوى نیت کیاہ گژھِ آسٕنۍ نیت تل حظ ؤنِو نیت کیاہ گژھِ آسٕنۍ وٕنکیٚس چھُ رمضانُک مسلہٕ وٕنکیٚس چھُنہٕ روزنٕے ہُنٛد یوت مسلہٕ کینٛہہ نیت کیاہ گژھِ آسٕنۍ ییٚلہِ اسہِ واتہِ رمضان أسۍ کرو کوٗشِش اللہ تعالیٰ سٕنٛدِس شریعت مُطابق محنت کٔرِتھ تٔمِس رٲضۍ کرنٕچ تاکہِ سُہ کرِ اسہِ پننٮ۪ن عنایتن امیدوار یہِ گژھِ نہٕ آسُن کہِ رمضان یی مےٚ چھُ تھوڑا وزن گوٚمُت زیادٕ مےٚ گژھِ کم وہ انما لكل امرئ ما نوى یۄس یہِ نیت چھِ تٔمِس میلہِ تی اگر کٲنٛسہِ یی نیت چھِ مۄکلیو تیٚلہِ میلہِ تٔمِس تی بیٚیہِ نہٕ کینٛہہ امہِ علاوٕ کُچھ اس کے علاوہ کچھ نہیں ملے گا یا کانٛہہ چھُ ونان رمضانس منٛز چھُ میادٕ ٹھیٖک روزان اگر تٔمِس یِژٕے نیت چھِ مۄکھ تیٚلہِ چھُ بیٛاکھ گوٚو یہِ دَپہِ ذیلی فٲیدٕ تہِ چھِ اتھ منٛز اللہ تعالیٰ نوازِ مےٚ تِمو سۭتۍ تہِ انشاء اللہ نوازس نوازس انشاء اللہ تہٕ اس لیے نیت چھِ ضروٗری مگر نیت گژھِ اسہِ درست آسٕنۍ یہِ تہِ گژھٮ۪س نہٕ آسُن کہِ یتھ رمضانس منٛز ہاوٕ بہٕ پنُن پان بطورِ بوٚڑ دیٖندار سۄ گٔے رِیاکٲری تہٕ اللہ تعالیٰ دِ اسہِ تمامن رِیاکٲری نِش نجات دٔہِم گوٚو پتہٕ پنُن پان کرُن فارغ دُنیاہس منٛز چھِ تِم لوٗکھ دیٖندار یِم رمضانس منٛز سارے کامہِ چھِ تھاوان پتھر مطلب کٲشِر پٲٹھۍ ونہٕ بہٕ تۄہہِ مۄختصر پٲٹھۍ یہِ کہن رٮ۪تن زینان رمضانس منٛز کران صرف عبادت مطلب گوٚو نہٕ کہن رٮ۪تن چھِنہٕ تِم سجدے دِوان نہ سُہ چھُنہٕ تَتٮ۪تھ تہِ چھِ تِم عبادت آسان کَران مگر یہِ رٮ۪تھ چھِ تِم وقف کَران عبادتَن خٲطرٕ یہِ چھُ اَکھ بوٚڑ بارٕ تعداد یِم اَسہِ الحمدُاللہ سعودی عربیاہَس منٛز پنٛنیو أچھو وٕچھ تِم مۄکلان وۄنۍ چھا کار کَرُن یَتھ رٮ۪تَس منٛز منع نہ سُہ چھُنہٕ منع کینٛہہ اِسلیے اگر أکِس اِنسانَس ضٔروٗرت چھےٚ کار جٲری تھاوُن سُہ تھٲوِن مگر اَتھ سۭتۍ سۭتۍ یُس زَن سُہ عام دۄہَن منٛز عبادتَس ٹایم چھُ دِوان یَتھ رٮ۪تَس منٛز کٔرِن تَمہِ کھۄتہٕ زیادٕ پَنُن وقت وقف تاکہِ اللہ تعالیٰ سٕنٛدۍ عنایات گژھن تٔمِس حٲصِل اَمہِ پَتہٕ یُس زَن کٔہِم ذِمہٕ دٲری چھِ سُہ گوٚو احکام ہیٚچھِنۍ واریاہ لوٗکھ چھِ رمضان چھُ یِوان رمضان چھُ نیران تِمو چھُ آسان بِگوڑمُت زیادٕ بَنومُت کَم تَوَے وٕچھِو تُہۍ یُس زَن یہِ سٲنۍ یہِ مجلِس چھِ یہِ چھِ اِستقبال رمضان بیٛاکھ یہِ چھِ مجلِس سۄ گٔژھ آسٕنۍ تَتھ منٛز گوٚژھ آسُن فِقہُ رمضان یعنی اَنڈَرسٹینٛڈِنٛگ آف رمضان رمضان سَمجھُن وۄنۍ گوٚو چوٗنٛکہِ یہِ ہٮ۪س تہِ چھُ ضٔروٗرت یوٚتام نہٕ ہٮ۪س آسہِ توٚتام کیٛاہ بَنہِ تہٕ مے بی اِنشاء اللہ رمضانَس منٛز یُس گۄڈنیُک مُلاقات آسہِ تَمہِ ساتہٕ کَرو رمضان کِس فہمَس پٮ۪ٹھ مٔزیٖد کینٛہہ کَتھ مگر ضٔروٗرت چھےٚ احکام سَمجھنٕچ واریاہ لوٗکھ وٕچھوُکھ تُہۍ رمضانَس منٛز تِم عجیٖبہٕ غریٖب کامہِ کَران پَنٕنۍ کِنۍ باسان تِم ٲسۍ چھِ رُتُے کَران مثلاً تِم گژھن لوٗکَن کَرناوَن اِفطار
چھا رس کم کن بور مگر پان آسن بہت بل دہل کھا تہ کا سمجھ یعنی تہذ دہل کھا روزن چھ جسٹفائڈ آسا تمن چھ مسلمان معتبر ڈاکٹرن ووت آسان تہ روز ترا مگر تم دہل کھا بہت ہور آسان دوران آج سا کرنا مے فلن جائے یتہ افطار فلن جائے یتہ افطار امس انسانس کیا گڑبڑ چھ امس گڑبڑ امس سمجھی رمضان صحیح آج سٹیپس آج ترجیحات یہ لسٹ بنت گڑ کیا چھو اہم کیا چھو ام پت پہ باقی مگر سہ سمجھ سوا بہم تو آخری ذمہ داری رمضان سو گئی پروگرامنگ بہ کر ام کی پوائنٹس ان شاء اللہ جلدی جلدی عرض تو بس ات پہ کرو اختتام رمضان پروگرامنگ کیا گھس آ بہ ترا ان شاء اللہ سہیل صبس یہ پتہ ات بہ پوائنٹس مے بروٹ کن آج دہس اس جمع کر تو ان شاء اللہ یہ نش ہوں تھی باقی تہ پہ یہ رٹت کہ رمضانس من کت پہ گو سون توجہ آس گک توجہ مے مے کور عرض بہ پوائنٹس ذہنس من رود گک پوائنٹ اس ات من سہ گو یا یوہ لذین آمن کفر ست شرک ست بدعتو ست مچ میون ایمان گڑے برباد گومت میان روز کت لگن کس پوائنٹ گئے یہ سہ پوائنٹ ات اخ دہ لگ مگر وہ کرو فی الحال اشار سٹھا دویم سہ گو اقامت صلاۃ روز چھ پتہ گڑ چھ نماز اچھا اس پتہ یت ریتس مز یہ سوال یہ نفر حس روز دار مگر نماز پران چھ سوال یہ کن کیا سوال گو سنس یت قومس مز تم تہ لوگ یمن نماز سمجھ چھ آمت کہ روز چھ فرض مگر یہ چھک نہ سمجھ آمت نماز تہ چھ بلکہ نماز چھ روزن ہند کھوت زیادہ اہم رکنی دین آسنے کے اعتبار فرض آسنے کے اعتبار تم برابر مگر اگر اس اوور آل وچھو مثلا روزن چھ علماء ونان یس تمن انکار کر سہ چھ کافر یس ترک کر بلا وجہ سہ چھ فاسق مگر نماز چھ بازے ترکس تہ ونان یہ گو کافر اس لیے یوت مسئلہ نظر تل تھوت کوتا گژھہ یت ریتس من بطور خاص ہمیشہ گھس آسن یہ نماز پہ ڈاڑ کرم وول مگر یل یوتا اہم عظمت وول ریتھا ات من کوتا گژھہ بطور خاص آسن یہ نماز ہند اہتمام کرم وول فرائض کیو نوافل ہند کوشش تریم گو روزہ تو روزن نس بارس من بوزو تو اوتام یہ چھ اک سنت ثواب تہ گھو پتہ آسن یت امتس من واریہ لوگ حض تم تم سمجھان روز اخ عام ثواب مسئلہ بہ دم تہ یت پہ مثال مے کن تھو زون مالس زنچ اخ بہان روز دار بیاکھ بہان کی مول سمجھان یہ نیچو اس روز دار یہ تو تھوڑا یہ ثواب زینا مگر ہمس ثواب میلان گو ام غافلن سمجھمت یہ ثواب مسئلہ ثواب کت سنتن پہ کر ہے سنت اگر ثہ پالکھ ثہ میلی ثواب امس پی اگر یہ مے نیچو روزن انکاری اگر یہ اس اگر یہ تس تر مردار فلسفہ گومت شکار ہے بس نو روز مانا یہ مرتد گرس مز تو اگر یہ بلا وجہ اس ترک کر تیل یہ بوڑ بار فاسق یم اتفاق یمن چیزن پہ اس بہ تہ ونان چھس اس بلا وجہ روز ترک کر سہ گو فاسق اس امیک انکار کر یا ات کن طریقہ سہ ٹھٹھ کر سہ ہسا کافر چیز اتفاق امت مسلمہ مز اوے کنت گھ آسن کہ مکمل ریت شرعی طریقس پہ روز پان تیت پہ اس ونان اقامت صلاۃ نماز قائم کر پان ترین بیکن اتھے پہ گھ آسن عیال کے طور پر یہ ذمہ داری نسا میون عیال آس روزہ دار سلیمان بن معتمر رحمۃ اللہ علیہ پران بہ رات دل رمضان اس واتا تم ونان عیالس وتھو وتھو کا پتہ چھو نا کہ تھی لبا آئندہ رمضان یل رمضانس خاطر اسک تلان بیدار کر ست ونان کا پتہ چھ یعنی مطلب اس کا پتہ چھ یہ ماں تہد آخری رمضان ثورم گو پتہ سہ گو ادا اس زکات انفاق فی سبیل اللہ مزن چھ چونکہ اس ریت چھ امام زہری فرما رحمت اللہ کم فرماوا
امام زہری یلی رمضان اس واتان تم اس فرما انما هو تلاوت و انفاق پرت کنس عالم اس پنن طریقہ آسان سمجھاونس تم اس سمجھاوان رمضان ہسا چھ تلاوت بے رب سنز وتی مز خرچ کرو ونیلی سراب سنز وتی مز خرچ کرنے چھنا یت رتس کوتا چھ اس تاکید بوزا بے چھ کران تہ کوشش تہ کران مگر گوڈنچ کوشش اس آز شروع گژھ گژھن سہ گو پنس مالس حساب زکات یت دین کوتا چھ دین پتہ پروگرام تمیک کت پٹھ کرو ادا یاد تھاون توتام لگ نہ کہیں تہ صدقہ کنی یوتام نہ اکھ انسان فرض زکات کرے ادا ون رمضانس من زکات دن چھ فرض البتہ ون کیا لوگ دیوان یت رتس من تات وجوہات اکھ یہ ثواب میلے زیادہ دویم یہ کہ یت من مساکینن ہن تن سہ بروٹ کن یون وغیرہ سہ زیادہ پہن آ بی تکن وجوہات ست اللہ تعالیٰ کرن رحم تو ام پتہ گو پونسم سہ گو عمومی انفاق ون امتس من اک بوڑ تعداد سہ ان زکات فرض کیا تم نر وٹت بہت کیا تم روزہ دار افطار کرنا طاقت تریش دام ست کیا سون عام غریب گھر تک نا بیکس نفرس دعوت دت بہت ات بوزان سون اخ عالم دین جمس اندر مولانا قاضی عبدالباسط صاحب مدنی حفظہ اللہ تم ونان کہ اگر کی مسلمان یہ طریقہ آسا کہ سمت آسان تم کر افطار اخ انہا آز پگہ انہا بیاکھ اتھے پٹھ پکہ یہ سلسلہ بروٹ نتیجہ نیرہا یم ام سی گھا ثوابس من سارے ہریر آ گیو پنن روزن ہن ثواب بی گیو بیکن ہن روزن ہن ثواب ات پٹھ زن اسلافن نشن چھ نقل تہ کہ تل سا شیٹھ دہ کرو درنچ کوشش یلی بزرگس پرزو دوپاس یمے چھ ترہے دہ اس کت پٹھ درو شیٹھ دوپن اگر چھ پر دہ اکس شخصس پانس ست کرناوکھ افطار کم از کم چون دہ سمے شیٹھ یہ اس عبداللہ بن عمر رضی اللہ تعالیٰ ہن طریقہ یم سات تم یوان اس شامنس گھر تم اس ضرور بیکس انان ست ون چھ سانس سماجس مز یہ کم مگر یہ ہیکہ گژھت سانس سماجس مز تہ بیس چھ ضرورت یت کشیر مز تہ کہ کان شخص وت دپہ کم از کم حض کر بہ ترہن مہمانن یا ترہن شخص تمن افطار کرنا یمن نہ اہلیت چھ آسان عام حالاتن مز تہ کھین چنچ بہ حض کر تمن کوشش یت رتس اندر تمن کھین چنک سامان میسر کرن یہ آخری دہن پہ پتہ صدقہ فطرس پہ لڑائی لاگن ست گو انفاق جذبہ ثابت ہم چھ ترہ روپیہ کن ژتجی روپیہ یم بڑ عزم ول شان ول تم کی کران تو اللہ تعالیٰ تہ تمن کی ستن نواز بیاکھ ذمہ داری اس ات مز سہ گو قرآن کریم قرآن کریم کس بارس مز اگر اس وچھو ذمہ داری کیا چھ گوڈن گوس آسن یہ طریقہ کہ انسان پر پان قرآن مجید یہ سمجھ یہ کر تدبر تدبر سان کر امچ تلاوت ون اگر نہ اس چھ نہ عربی تو نہ تدبرک اسباب سنس ذہنس مز تیل کر یہ قرآن مجید چہ مجلس اس حض کرو یت مسجد مز ترہ پار قرآن مجیدک یعنی تمیک تفسیرک تمیک سمجھاونک کرو اس سانس یہ گو رمضان شہر القرآن سمجھن آ گو تلاوت یس اس کران سہ گو پتہ یس اس ونو کمزور سو مسئلہ یس انسان عربی سمجھان چھ قرآن زانان چھ تم سی خاطر اہم کہ سہ گوس قرآن مجلسن مز بہن یہ تھوڑا تمس یہ سمجھ یہ ہا تدبر تہ گژھا حاصل البتہ یم انسانن پورمت چھ یا یس گوڈے زانان چھ سہ اگر زیادہ کھوتہ زیادہ تلاوت کر سہ خیر پتہ وچھو تہ رمضان المبارکس مز اسلافن ہن تلاوت تم اس یت مسلس متعلق کران سوال یس یہ ترے دہ چھ قرآن مجید مکلاونچ حد بندی دپان اس یہ ہسا چھ عام دہن ہند خاطر رمضانس خاطر نسا مانو نس یہ یعنی ات پہ پکو نا رمضانس مز ہسا کرو اس ام کھوت کم ٹائمس مز قرآن مجید مکمل یہ اسلافن ہند یہ علامہ ابن رجب الحنبلی رحمۃ اللہ کران نقل اسلافن ہند یہ طریقہ کار ون چھ دلیل سن سہ گو اس تمیک مطلب گیو دون دہن مز سہ گو پندہ لٹہ قرآن مجید تلاوت کریں یت رتس مز کس کر کس اس مز تہ کرنے خاطر تیار
پتہٕ اگر ترٛےٚ دۄہ تہِ بوزہو سُہ تہِ اوس دَہہِ لَٹہِ مَسلہٕ چھا أسۍ تہِ کَرنہٕ خٲطرٕ تۄہہِ. اَمہِ پَتہٕ وٕچھتو تُہۍ کَم اَز کَم وۄنۍ اَکہِ لَٹہِ چھِنہٕ اَکہِ لَٹہِ تہِ اَکثر وۄنۍ بیشتر سِوا یِمَن رحم کوٚر رۄب العالمیٖن کٔرِن سٲنِس حالَس پٮ۪ٹھ رحم. کیٚنٛہہ علما چھِ ییٚتہِ وَنان کہِ کَم اَز کَم پٔرِو تو اَکہِ لَٹہِ, کَم اَز کَم بوٗزِتو اَکہِ لَٹہِ, بیٚیہِ یوٗتاہ ٹایم مُزیٖد بَچو تَتھ اَندَر کٔرۍتو سَمجھنہٕ, چاہے ترجم تفسیٖر یا اَمیُک تبلیٖغ, سُہ بوٗزِتو یُتھ زَن تُہۍ قرآنِ مجیٖد کِس میسیجَس زیادٕ کھۄتہٕ زیادٕ قریٖب گٔژھِو. اللہ تعالیٰ دِیِن اَسہِ اَتھ عظیٖم کِتابہِ قدر کَرنُک توفیٖق. اَمہِ علاوٕ ذِکر و دُعا, یِم زَن چھِ یِم زَن عام دۄہَن منٛز چھِ أسۍ زانان, مگر یَتھ رٮ۪تَس منٛز گوٚژھ تِہُنٛد زیادٕ اہتمام گژھُن, یُتھ زَن یہِ تربیت اَسہِ پَتہٕ پوش وٕنۍ آسہِ باقٕیَن رٮ۪تَن تہِ. اللہ تعالیٰ کٔرِن سٲنۍ سٲری رٕتۍ دُعا قبوٗل. اَتھ سۭتۍ چھُ حُسنہِ معاملہٕ, یہِ چھُنہٕ صرف یُتُے یوت ثواب میلہِ تِلاوتَس زیادٕ, دُعا گژھِ قبوٗل زیادٕ. رِلیشَن یۄس اِنسانَس آسان چھِ تَتھ سام ہِنۍ, تِکیٛازِ سۄ تہِ چھِ عبادت. زوجینَن ہٕنٛز رِلیشَن چھِ عبادت, اولادَن تہٕ والدینَن ہُنٛد رِشتہٕ چھُ عبادت, صِلہ رحمی باقیَن قرابت دارَن واتُن چھِ عبادت, ہمسایَن ہُنٛد خیال تھاوُن چھِ عبادت, عام لُکَن سۭتۍ حُسنہِ معاملہٕ یہِ چھُ عبادت. اَتھ عبادتَس تہِ چھِ واتنٕچ ضروٗرت. بیٚیہِ یُس زَن أسۍ ہمدردی وَنان چھِ, ہمدردی منٛز چھُنہٕ یُتُے یوت صدقہٕ فِطر چھُ ییٖژاہ رۄپیہِ دِنۍ. ہمدردی منٛز چھُ ہمسایگی منٛز چھُ بٮ۪مار, مےٚ گٔے واریاہ غفلت تٔمِس خبرِ گژھنَس, یَتھ اَندَر گوٚژھ تَمیُک اہتمام گژھُن. کانٛہہ چھُ بے سہارٕ, تٔمِس تہِ چھُنہٕ بیٚہان کانٛہہ دَہَن مِنٹَن, یَتھ منٛز گوٚژھ تٔمِس بے سہارَس نِش گژھُن. کانٛہہ چھُ یتیٖم, تٔمِس چھےٚ دولت مگر یتیٖم آسنہٕ کہِ باعثہٕ چھِ تٔمِس سۭتۍ بیٚہنٕچ ضروٗرت, تٔمِس چھِ ہمدردی ہٕنٛزَن دۄن کَتھَن ہٕنٛز ضروٗرت. یَتھ رٮ۪تَس منٛز گوٚژھ یِمَن چیٖزَن ہُنٛد سُہ مِسکیٖنَن سُہ زکات سُہ خٲرات دیُن, سُہ چھُ اَکھ سایڈ, مگر ہمدردی کَرٕنۍ لاچارَن ہٕنٛز, بے سہارَن ہٕنٛز, بیوٕ چھِ آسان یِمَن زَن یا مُتعلق یِمَن طلاق چھِ آسان گٔمٕتۍ, یِم زَن پریشان حال چھِ آسان, ییٚتِنَس رۄپیَن دَہَن ہٕنٛز ضوٚرَتھ آسہِ تَتٮ۪ن گٔے تِم, ییٚتٮ۪ن نہٕ آسہِ تَتٮ۪تھ چھِ تِمَن ضٔروٗرت آسان ہَنا, تِمَن گوٚژھ کانٛہہ اِنسان گژھُن, تِہُنٛد تِمَن ہُنٛد سُہ دُکھ دَرٕد گوٚژھ اِنسان بوزُن بَسا اوقات شرعی ضوابطن تحت. یِم چیٖز تہِ چھِ واضح ضٔروٗرت آسان یہِ محاسبہٕ کَرُن, اَمہِ پَتہٕ یِمَن ہُنٛد زیادٕ اہتمام کَرُن یَتھ رٮ۪تَس ہُنٛد. اَمہِ علاوٕ چھُ پرہیز کِس بارَس منٛز, چوٗنٛکہِ وۄنۍ یی یہِ سورُے تفصیٖلَن تۄہہِ برونٛٹھ کُنَتھ, مگر پرہیز کِس بارَس منٛز کَرٕ ہا بہٕ عرض کینٛہہ پویِنٛٹٕس تہٕ أتھۍ پٮ۪ٹھ کَرو اِنشاء اللہ اِختِتام. پرہیز یوٚتام نہٕ, بہٕ چھُس بار بار یِہوٚے مِثال دِوان, گِلاس چھُ لِتھوِتھ, کانٛہہ نفر گوٚو اوٚنُن زَمزَم دوٚپُن چیٚیِو, اَتھ کَرو أسۍ قبوٗل. بیٛاکھ نفر گوٚو, تٔمۍ نیوٗ بیٛاکھ گِلاس لِتھوِتھ, اوٚنُن چھٔلِتھ, اوٚنُن اَکھ عام آب, دوٚپُن یہِ چیٚیِو, یِہوٚے کَرٕ قبوٗل کِنہٕ نہ؟ اِسلیے رمضان أسۍ چھِ وَنان ہوٗتیٛاہ ثواب تہٕ ییٖتیٛاہ ثواب, مگر سوال چھُ اگر أسۍ حرام خوری نِش یَتھ رٮ۪تَس اَندَر تہِ پَتھ روٗدۍ نہٕ, کیٛاہ حسر, کُس توبہٕ چھِ أسۍ کَران, کیٛاہ عبادت چھِ أسۍ کَران, کیٛاہ مغفرتَس گژھو أسۍ اُمیدوار. ٲسٕس بہٕ عٲدی بوزان أکِس اُستاد سُنٛد کہِ حرام پونٛسہٕ ہٮ۪تھ چھُ اَکھ شخص دوران حلال ماز اَننہٕ خٲطرٕ, کَتھ چھا واضح گژھان, حرام پونٛسہٕ ہٮ۪تھ چھُ دوران حلال ماز اَننہٕ خٲطرٕ. اِسلیے سۄ وَنان گٔژھ نہٕ اَسہِ یَتھ رٮ۪تَس اَندَر گژھٕنۍ. خیال تھٲیزیو, اَکھ بوٚڑ بارٕ ڈاکوٗ چھُ یَتھ رٮ۪تَس منٛز یِمَن رحمتَن ہِنٛدِس حصوٗلَس منٛز حٲیِل, سُہ گوٚو یہِ موبایل فون. ساروی کھۄتہٕ رُت چھُس بہٕ سَمجھان سُہ نفر یۄس یہِ مُمکِن آسہِ تہٕ سُہ دی اَتھ فونَس طلاقہِ ثلاثہ کَم اَز کَم یَتھ رٮ۪تَس خٲطرٕ, چھُ واریاہ اہل اللہَن منٛز سُہ شخص یُس یہِ کَرِ, تِکیٛازِ یہِ دِیَس نہٕ, یہِ اَسہِ وٕچھ پَتھ کُن, یہِ دِیَس نہٕ, یہِ دِیَس نہٕ کٲم کَرنہٕ. یِتھَے پٲٹھۍ یِم زَن تِم دوس وَنان چھِ الاصدِقاءُ لصوصُ الوقت, دوس چھِ فُرصتٕکۍ قۭمتی وقتٕکۍ ژوٗر آسان, یَتھ رٮ۪تَس اَندَر گژھِ نہٕ تِمَن فضوٗل مجلِسَن منٛز اَکھ اِنسان بِہِتھ پَنُن وقت ضایع کَرُن. یِتھَے پٲٹھۍ یُس زَن بحث و مُباحث, تۄہہِ چھُو پَے ییٚلہِ رمضان یِوان چھُ شیطان سٕنٛز اَکھ بٔڑ بارٕ کٲم چھِ آسان اُبارٕنۍ بحث. وٕچھان چھُو تُہۍ پَتہٕ واریاہ لوٗکھ چھِ تِمَن چھِ یَتھ رٮ۪تَس منٛز یہِ اَکثر حِصہٕ گژھان کَتھ منٛز, بحثَن منٛز, تِم بحث یِم علما یَتھ وَنان تھٔکِتھ ژھٕنِتھ دَپان کہِ یِم ہَسا چھِ لا یعنی, یِمَن منٛز نَسا نیرو نہٕ کِہیٖنۍ. ییٚلہِ تِم علما تہِ وَنان یہِ لاگان تِمَن سۭتۍ تہِ بحث, تہٕ اللہ تعالیٰ کٔرِن سٲنِس حالَس پٮ۪ٹھ رحم. یِتھَے پٲٹھۍ چھُ باقٕے کھیوٚن چیوٚن, اَتھ منٛز تہِ اعتدال,
اکھ سروے اکھ چھ کہ رمضانس مز چھ لوک ساروی کھوتہ زیادہ کھیوان حالانکہ یہ چھ اکھ تربیت اسہ کھین چین کس بارس مز تہ پنن پان کنٹرول کرن کس سلسلس مز. اچھا آرام آرام منضبط بناون یعنی امیک سو اکھ شڈول بناون کہ گۄڈٕ یی سٲنس کنٹرولس مز یہ بیٚیہِ گژھہِ کم یہ آرام. مگر یہ چھ بیاکھ اکھ سروے واریاہ لوک چھ رمضانس مز ساروی کھوتہ زیادہ نیندرٕ کران راتس گٔے أسۍ دۄہس تہِ شوٚنگتھٕے آسان پتہٕ سمجھان کہِ أسۍ ٲسۍ روزدار. اسلیے یِمو معاملاتو سۭتۍ چھِ سانہِ رمضانٕکۍ یِم لحظات ضایہِ ہٮ۪کان گٔژھِتھ. اللہ تعالیٰ کٔرِن اسہِ سٲنِس حالس پٮ۪ٹھ رحم تہٕ پرٛٮ۪تھ کُنہِ گۄناہو نِش پنُن پان بچاوُن یتھ رٮ۪تس منٛز سُے چھُ روزن ہُنٛد حقیٖقی روح. تِکیازِ رۄبن فرمو لعلکم تتقون تاکہِ تُہۍ بٔچِو. یُس تاکہِ تُہۍ بٔچِو چھُ تَتھ چھِ علماو کٔرمٕتۍ بٔڑۍ زٕ تفسیٖر. نمبر اکھ لعلکم تتقون من المعاصی تاکہِ تُہۍ بٔچِو روزن ہٕنٛدِ برکت گۄنہو نِش. بیٛاکھ دوٚپُکھ لعلکم تتقون من النار تاکہِ ییٚلہِ تُہۍ رۄبہٕ سٕنٛدۍ فرمان بٔنِو امہِ روزن ہٕنٛدۍ تہٕ بیٚیہِ امہِ رٮ۪تٕکۍ قدردان بٔنِو تہٕ تُہۍ بٔچِو امہِ سۭتۍ ازنارِ رۄب العالمیٖن بچٲوِن اسہِ ازنارِ جہنم. بیٚیہِ دِیِن اسہِ رمضان مُبارکس قدر کرنُک توفیٖق. بیٚیہِ کٔرِن اسہِ اتھ رٮ۪تس انٛدر پننٮ۪ن مقبوٗل بندن انٛدر شُمار. وصلی اللہ وسلم وبارک علی عبدہ ونبینا محمد وعلی آلہ وصحابتہ اجمعین. پرواے چھُ وۄنۍ چھا مےٚ گۄڈٕ اورٕکۍ سوال بوزٕنۍ کِنہٕ یورٕکۍ سوال کرٕنۍ؟ کِنہٕ تھپھٕے تُلٕنۍ؟ اللہ ملک الحمد. ؤنِو حظ ہے فارمیٹ کیٛاہ چھُ پروگرامُک؟ مولانا صٲب مےٚ چھا وۄنۍ اورٕکۍ سوال بوزان اگر کٲنٛسہِ کینٛہہ آسہِ کِنہٕ یورُک سوال پرٛژھ؟ کیٛاہ مۄکلیو؟ السلام علیکم ورحمتہ اللہ. وعلیکُم تقریٖر پتہٕ آسہِ سوال جواب. سوال اگر کٲنٛسہِ آسہِ کرُن سُہ تُلہِ اَتھ تھوٚد. تَمہِ پَتَن ییٚمہِ ساتہٕ سوالَس جواب گژھِ شروٗع یُس سوال اَتھ تھوٚد تُلہِ بہٕ کَرٕ درخواست ناظمِ تبلیٖغ جمعیت اہلِ حدیٖث جموں کشمیٖر یِم کَرَن تبلیٖغ. ناظمِ تبلیٖغ جمعیت اہلِ حدیٖث جموں کشمیٖر محترم شیخ منظوٗر احمد گورکھوٗ حفظ اللہ تعالیٰ اللہ تعالیٰ کٔرِن اَسہِ تہِ حفاظت. بہٕ کَرٕ درخواست یِمَن یُس اَتھ تھوٚد تُلہِ وٲرۍ دِنۍ یِم تِمنٕے. السلام علیکُم. وعلیکُم السلام. بیٚیہِ ما آسہِ کینٛہہ ایڈ کَرُن؟ أسۍ کَرو کٲم اَکھ یہِ تَلَس کَس کَس چھُ سوال سُہ تُلہِ اَتھ تھوٚد. ییٚمہِ منٛز تُلوکھ أسۍ تُہۍ تہِ تھوٚد. تُہۍ تہِ چھِو گٔے زٕ بَس. بیٚیہِ تُلون أسۍ ترٛیٚیِم بَس ترٛے. اورٕکۍ سوال بوزٕ بہٕ ترٛے. ؤتھِو حظ تُہۍ. تۄہہِ چھا سوال کَرُن کینٛہہ؟ ؤتھِو تھوٚد تھوٚد ؤتھِ تھوٚد بَس. یہِ منٛز اورٕکۍ حظ بوزو ترٛے سوال نَتہٕ زیٹھِ یہِ. تہٕ جِناب سوال کہِ اگر کانٛہہ اِنسان چھُ کَران کٲم سُہ چھُ آسان رٮ۪تَس دُہلۍ کَہَن سُہ چھُنہٕ روزدَر روزان کِہیٖنۍ. پَتہٕ چھُ یِوان شَبہِ قدرِ دۄہ یہِ چھُ وَنان دَپان چھُ مےٚ ہَسا چھِ ساسہٕ رٮ۪تہٕ کھۄتہٕ بٔڑ چیٖز اَکھ شَبہِ قدر. بہٕ ہَسا منٛگَس مغفرت مےٚ ہَسا کَرِ اللہ تعالیٰ یَتھ رٮ۪تَس مغفرت. یہِ چھا کُنہِ حَدَس تانۍ صحیح کِنہٕ نہ؟ تھٲیِو تُہۍ تشریٖف. شُکریہ جزاکُم اللہ خیرا. گۄڈنٮ۪تھ یُس یِمو یہِ سوال کوٚر یہِ چھُ سٲنِس ٹاپِکَس سۭتۍ تعلُق تھاوان تہٕ بہٕ چھُس یَژھان یہِ کہِ سوال گوٚژھ سُہ آسُن یُس زَن سٲنِس سوال گوٚژھ سُے آسُن یُس زَن سٲنِس ٹاپِکَس سۭتۍ واٹھ آسہِ تھاوان تہٕ یہِ سوال چھُ تَمی آیُک. تہٕ البتہٕ اَکھ چیٖز کَرٕ بہٕ عرض. یَتھ رٮ۪تَس منٛز چھُ اَکھ غلطی اَکھ لَبنہٕ یِوان. تُہۍ چھِو بوزان میون کِنہٕ دھیان چھا سارنٕے؟ تہٕ اَکھ غلطی اَکھ چھےٚ لَبنہٕ یِوان کہِ ییٚلہِ بعض لُکھ چھِ یِوان نٮ۪ماز پَرنہِ یا دیٖنی مجلِسَن منٛز وغیرہ وغیرہ اَمہِ پَتہٕ چھِ بعض صاحب یِمَن مُتعلِق وَنان ہے یِم ٲسِو نہٕ تَنہٕ کُنی ہے یہِ چھِ ہُہ یہِ اوسُے یُتھ آز تام آز بَنے یہِ اَمہِ قٕسمُک.
یوسی کلام ام قسم کرن وول چھو یہ انتہائی زیادہ بڑی جہالتک ثبوت دیوا تکیاز اللہ تعالی سنن عنایتن ہن درواز چھ یل لوکن یم ٹرننگ پوائنٹ چھ بنان یعنی یمو موقع سے تمن انقلاب چھ یوان تمن من چھ اکھ نقطہ آسان بازے رمضان اس لیے اگر کان شخص آیو اس گس تمس یور تیوت کردار دین پیش کرت کہ اس یم مثال پنس پانس آسان سمجھان اس ہسا چھ ہمیشہ عبادت کرن وول تو وچ سا سون کردار کیت چھ یم سی سو پز پٹھن پت ات دین اس سیت چپ کیت روز ہا نہ کہ اس کرو تمس تیس کتھا یوت سو آز سوس ماسیامس مز یوان پت ین سو ماسیامس مز یہ چیز گوس نہ گسن کی یہ چیز کتھ چھ یت ٹھیک چھ امس صاحبس ونو اس کہ یت پٹھ اللہ تعالی ہن لیلۃ القدر اس عظمت دس تتھے پٹھ دس اللہ تعالی ہن رمضان المبارک اس تے عظمت دل سو رب سندس ہوت نعمت اس چھ قدر کرن یا یسان قدر کرن سو گوسک یت بڑ عظیم نعمت اس تے قدر کرو اوی کنا تھن چھ علماء بازے دپان یوس انسان یت رات منس رب سنز نافرمانی کرن سوئے گئی تم سنز اصلی لیلۃ القدر تو یت دوہس پٹ انسان رب سنز نافرمانی کرن سوئے گئی تم سنز حقیقی عید اس لیے ام انداز سے مس انسان سمجھاؤن ضرورت باقی حقارت کریں یا ام سند خاطر تم دروازہ دین واریا وت دروازہ تنگ سمجھن یا بند سمجھن یہ سانی جہالت اللہ تعالیٰ کرن اس تہ اصل ہدایت مے سوال اگر اخ انسان روزہ روزان یا یہ شاپ کران پہ یہ روزدار نیت کہیں تہ نماز پران اس روزہ روزہ تو امس شاپ کر واتن امس کی فائدہ چلے شکریہ جزاکم اللہ خیرہ بیئی یوزن تو تہن سوال تہ اتھ ٹاپکس رلیٹڈ تہ یہ واریا اصل البتہ اخ کت کرہ بہ یتنس عرض یل تہ اس کان سوال آسو کران اس گس کوشش کرن بہ کرہ سو سوال یس میانہ ذاتک سوال چھ کات چھ واضح گسان کن نہ یل تہ اس کان سوال آسو کران اس گس کوشش کرن کہ اس کرہ سو سوال یس سانس ذاتس سیت اس تعلق تھا تکیاز لاسٹس چھ اس پن پانی سنبھالن اس چھ باقی سنبھالن کی پریت کانس چھ پن پن پان سنبھالن پانس اللہ تعالی سند فضل کرم سی تو باقی یو زن اگر اس یہ آسو کران کہ اس آسو سو سوال کران اس بیکن متعلق آسے بیس مانتو تو تمن کن قسم سو تنقیس یا تحقیر یا تزلیل کرنے خاطر سو چیز چھ سوال کرنس من غلطی یوان ماننے تو اللہ تعالیٰ کرن اس اصل ہدایت عرض چھس بہ کران یو زن بہت اوتامت تھی ات ٹاپکس من ونان نماز ہن یل کت وس تتنس کور مے یہ عرض کہ نماز تہ چھ فرض روزہ تہ چھ فرض ہت چھ رکن دین یت چھ رکن دین مگر اگر اس مقابل کرو یمن دون نماز چھ زیادہ اہم تکیاز روزن متعلق دوب علماء یس انکار کر یمن سہ کافر یس بلا وجہ ترائی سہ بوڑ فاسق مگر نمازن ہندس بارس من علماء اکثر و بیشتر ونان یس نماز انکار کر سہ گو کافر استی یس ترائی سہ تہ ہسا چھ کافر بنا پت تت کی تشریح کران یہ ہسا گو عملی کافر یہ ہسا گو لکٹ کافر سہ گئی پتچ کت گو کم از کم چھ یہ ہن کہ تم امس پہ زیادہ وعید شدید ونان ام اعتبار پز اس امس بائس تہ یہ سمجھاؤن کہ سہ چھ روزہ تھوان فرض زانت تو فرض چھ انتہائی زیادہ اہم آسان یہ دینک تھم ام اعتبار چھ تو ٹھ پز یہ سمجھن کہ ات دینس چھ بیاکھ اکھ تھم یس بی ام بروٹ چھ یس ام کھوتہ زیادہ اہم چھ سہ گو نماز تو ٹھ پز تمیک تہ کرن اہتمام سن کم گھ آسن یس ثوری روزہ دار چھ سہ بناو نماز تہ نہ کہ ثوری روزہ دار کرون اس روزو نشن تہ خالی اللہ تعالیٰ کر سارے اصل ہدایت وعلیکم السلام شکریہ جزاکم اللہ خیرہ یہ کیسا میں ات مسلس من علماء ہند بیان تھوڑا معلوم چھو تم مجھے یہ طرح فکر کہ زکات یل اکس انسانس فرض گئی سہ گوس فوراً سہ زکات ادا کر سوائے کہ یم جینون وجوہات آسن یمن تحت اگر تمس سہ مؤخر کرن پی
تتھ تہ چھ کینہہ شرعی ضوابط. مثال کے طور پر بہ دم مثال, اگر أمس زکات کرن ادا نقدی مثلا کینہہ حالات چھ تتھ یہ ہیکہ نہ جنس زکات دتھی, بہ دم مثال زمینچ, أمس زن چھ زمین کن جائے, شاید چھ یہ مشکل کہ یہ دپہ یتھ زمینس منز واتہ مے مانتو تہ مثلا 8 فٹ یا 5 فٹ یا 4 فٹ زکات, اگر أس تتھ یہ کڑو ریشو کیلکولیشن کرو سُہ دپہ رٔٹِو سا نم 5 فٹ ہسا گٔے امہِ زٔمیٖنہِ منٛز زکات. یہِ چھُ مُشکِل. اتھ خٲطرٕ ظٲہِر کتھ کہِ اتھ منٛز پیٚیہِ أمِس نقد دیُن. یپٲرۍ چھُ بعضی آسان یِہوے سوال کران, مےٚ نہ حظ چھُنہٕ وٕنکیٚنس نقد ایویلیبٕل. یہِ چھُس بہٕ مِثال اکھ تۄہہِ عرض کران. گوٚو کینٛہہ وجوٗہات اگر آسن یتھ منٛز تٔمِس پیٚیہِ زکات پتھ برونٛٹھ کرٕنۍ, سُہ پرٛژھِ اہلہِ علمن تہٕ تِم ونن تٔمِس تتھ بارس منٛز تہٕ تمہِ ساتہٕ ہیٚکہِ تٔمۍ سٕنٛدِ خٲطرٕ سُہ ضروٗرتُک مسلہٕ بٔنِتھ. باقٕے گوٚو عام حالتن منٛز چھُ یِہوے کہِ انسانس پزِ زکات ییٚمہِ وِزِ تٔمِس فرض گٔے فوراً سے فوراً زکات ادا کرٕنۍ. یُس زن یہِ سوال چھُ قیامہِ تعظیٖمہِ کِس سِلسِلس منٛز, مےٚ کَریو تمہِ ساتہٕ یہِ عرض, قیام یُس زن یہِ قیام چھُ وۄتھُن چھُ اتھ چھِ قٕسم کینٛہہ. تِمن منٛز چھُ اکھ قٕسم, سُہ گوٚو قیامہِ تعظیٖمی, یعنی کٲنٛسہِ خٲطرٕ احترامن وۄتھُن. یہِ چھُ منع اسلامس منٛز. وۄتھن وٲلِس چھُنہٕ اسلامن منع کوٚرمُت, البتہٕ کٲنٛسہِ انسانس چھُنہٕ یہِ پسنٛد کرُن مسلمانس صحیح کہِ تٔمِس خٲطرٕ وۄتھن لوٗکھ. یِہوے چھُ حدیث شریٖف, من صرحہ ان یتمثل له رجال قیاما فلیتبوأ مقعده من النار. یہِ چھُ اجمی کلچر بُنیٲدی طور اوسمُت, بیٚیہِ یُس زن پتہٕ غلوٗوس منٛز بیٚیہِ شِرکیا عبادتس کُن تہِ چھُ بازے نِوان. روٗد سوال قیامہِ استقبال, اگر تُہۍ تفصیٖلی طور یہِ قیامُک مسلہٕ پٔرِو, اتھ پٮ۪ٹھ چھِ آرٹِکلز آسان لیکھنہٕ آمٕتۍ وغیرہ, تہٕ بٔلکہِ مے بی بُکس تہِ ما آسان, تہٕ تتھ منٛز وٕچھِو تُہۍ یہِ چیٖز کہِ استقبالُک قیام چھُ صحیح, تتھ سُہ چھُ جٲیِز. استقبالُک قیام گوٚو مثلاً اورٕ آو مہمان, اسہِ چھُ أمِس خٲطرٕ وۄتھُن نیرُن, وۄنۍ ما دَپو أسۍ کہِ بہٕ حظ گژھٕ تتھ کیاہ وَنو أسۍ باے روڈٕے تہٕ بہٕ وۄتھٕ نہٕ تھوٚد کینٛہہ, مگر مےٚ چھُ أمِس استقبال کرُن. ییٚتٮ۪تھ استقبال آو تَتٮ۪تھ چھِ ظٲہِر کتھ تھوٚد تہِ چھُ وۄتھُن. اسلیے سُہ چھُ قیام استقبالُک نہ کہِ تعظیٖمُک. یِمن دۄن چھِ فرق, ییٚمہِ ساتہٕ اَسہِ یہِ فرق واضح گژھِ تَمہِ ساتہٕ گژھِ اِشکال تہِ دوٗر. اللہ تعالیٰ کٔرِن اَسہِ سارنٕے اَصلُک ہِدایت. یِم ژور صاحب یِمو یِم سوال کٔرۍ تِم یِن برونٛٹھ کُن, مولانا صٲب دِن تِمن کِتاب تہٕ اَمہِ پتہٕ کرو یورٕکۍ زٕ ترٛےٚ سوال تہٕ تَتھ دِمو یہِ کِتاب تہٕ یُتھ زَن اَسہِ گژھِ یہِ مضموٗن مُکمل. تُہۍ دِیِو یِمو روزنٕے ہٕنٛز کِتاب حظ. کِتابہٕ توحیٖد تہِ چھِ بہتر تہٕ مگر یہِ چھُ یِم پَران اکثر. تۄہہِ ژۄنوَے صاحب یِیِو. تُہُنٛد تہٕ نُہُنٛد سوال تہِ چھُ یِمن تہِ نَمَن پانٛژھ یِمن تہِ دِیِو. نُہُنٛد سوال چھُ تَتھ چھُ جواب دِنَے وۄنۍ بہٕ وَنہٕ. سُہ گوٚو سوالَن ہُنٛد دروازٕ بنٛد. وۄنۍ ؤنِو تُہۍ, وۄنۍ چھُ یہِ مگر لاسٹ, یہِ چھُ لاسٹَے فرمایا. آ شُکریہ حظ, واریاہ اَہم کَتھ ؤنِو تُہۍ. جزاکم اللہ خیرا, تۄہہِ یُس زَن سوال کوٚرُو یہِ چھُ ٹاپِکَس سۭتۍ رِلیٹِڈ. گۄڈٕ یُس زَن تُہُنٛد سوال چھُ, اَکھ اِنسان ییٚلہِ فجر نٮ۪ماز پَرِ تَمہِ پَتہٕ یُس زَن آرام چھُ, سُنت چھُ یہِ کہِ اَکھ اِنسان روزِ ہا فجر باد بیدار یوٚتامَتھ کہِ شروٗع گژھِ ہا آفتاب کھسہِ ہا, اَمہِ پَتہٕ کَرِ ہا سُہ ذرا کٔژ کَم اَز کَم اَدا. یہِ چھُ سُنت, یہِ چھُ خٲر, یہِ چھُ ثواب. البتہ اگر کانٛہہ مسلہٕ آسہِ, ضعیٖف اِنسان چھُ یا بٮ۪مار چھُ یا تھکاوَٹ چھُ کٲنٛسہِ اِنسانَس یا کانٛہہ یُتھ مسلہٕ چھُ, اَمہِ پَتہٕ چھُ سُہ تَتھ وَنو سُہ مجبوٗرَن ترٛاوان آرام, سُہ چھُنہٕ حرام کینٛہہ. صرف چھُ یہِ چیٖز کہِ سُنت اوس تہٕ بہتر اوس کہِ سُہ روزِ ہا بیدار. واللہ عالم. اَمہِ پَتہٕ یُس زَن تۄہہِ فرمو یہِ چھُ واریاہ اہم. مےٚ ووٚن نہٕ روزَن متعلق آز تفصیٖلی کینٛہہ, مگر مےٚ ووٚن سُہ تۄہہِ آسیو سُہ بوٗزمُت کہِ یہِ ہسا گوٚو استقبالِ رمضان, بیٛاکھ ہسا گوٚو فِقہُ رمضان. مےٚ ووٚن یہِ أکِس جایہِ, یعنی رمضانٕکۍ احکام سَمجھِنۍ.
پتہٕ دوٚپ مےٚ یہِ کہِ تَتھ خٲطرٕ گوٚژھ مجلس آسُن. مےٚ ووٚن یِتہِ کہِ اِنشاء اللہ آیندٕ سون مُلاقات گژھِ تَمہِ دۄہ کَرو اِنشاء اللہ تِمن احکامن پٮ۪ٹھ کَتھ. تَمہِ دۄہ گژھِ اِنشاء اللہ یِمن کوموس چیٖزَس چھُ روزٕ پھٕٹان وغیرہ سُہ گژھِ اِنشاء اللہ. اللہ تعالیٰ کٔرِن رحم. روٗد مسلہٕ والدینن معٲفی ہِنٛدۍ تہٕ اَکھ گوٚو معٲفی ہِنٛدۍ, بیٛاکھ گوٚو معٲفی حٲصِل کَرٕنۍ. تہٕ اس لیے اگر کوٗشِش کَرِ اَکھ اِنسان, تِکیٛازِ بُنیٲدی چھِ معٲفی منٛگنَس منٛز, مطلب یِتھ پٲٹھۍ أسۍ استغفار چھِنہ کَران, یعنی رۄبَس منٛگان مغفرت, کُنہِ ساتہٕ چھِ أسۍ زیوِ سۭتۍ آسان منٛگان مغفرت, مگر زیوِ علاوٕ یِم تان اَسہِ چھِ تِمو سۭتۍ چھِ أسۍ آسان رۄبَس دَپان اَسہِ کٔرۍزٮ۪ن مغفرت. یِتھَے پٲٹھۍ چھِ أسۍ بعضے معٲفی منٛگان, مگر یُس وجہ سٲنِس ناراضگی ہُنٛد چھُ آسان تَتھ منٛز چھِ أسۍ آسان برونٛٹھ برونٛٹھ پَکان. تہٕ کَتھ چھِ حظ واضح گژھان؟ اِسلیے یہِ چھُ آسان, مطلب بہٕ وَنہٕ اللہ تعالیٰ ہَن دِژ والدینَن ہٕنٛز وَقُر رۄبِ رحم ہُما کما رۄبہ یعنی صغیٖرا, یُتھ تِمو مےٚ سۭتۍ کوٚرمُت چھُ رۄبَن دِژ سۄ مِثال. اِسلیے یہِ چھِ یہِ چیٖز چھُ مُشکِل وَنُن کہِ مول موج بَنہِ سنٛگ دِل, مول موج بَنہِ نعوذ باللہ ظٲلِم اولادَن خٲطرٕ عام حالاتَن منٛز, سِوایہِ کُنہِ ساتہٕ ہیٚکہِ ایٚکسیٚپشَنٕز چھِ آسان, مطلب فہم آسہِ کَم یا مٔزیٖد کینٛہہ وجہ آسہِ, اِشوٗ تہِ آسہِ یَتھ وَنان چھِ گرٛیو اِشوٗ, تیُتھ مسلہٕ آسہِ گوٚمُت باسے تِم آسَن تَتھ منٛز تَمہِ آیہِ سُہ یَتھ وَنان تِہِنٛدۍ دِل آسَن ہُنٛدرٲمٕتۍ, یہِ چیٖز ہیٚکہِ باسے گٔژھِتھ, مگر تَتھ خٲطرٕ چھِ بَچَس تہِ تَمی آیہِ کوٗشِش کَرٕنہِ کہِ یِمو کوٗششو سۭتۍ سُہ معٲفی حٲصِل کَرِ. تہٕ بہرحال یہِ تہِ ہٮ۪کو سَمجھِتھ کہِ اگر لاسٹَس تام أمِس بَچَس یہِ کینٛژھا أمِس مُمکِن اوس تہِ کوٚر أمۍ, مگر تَمہِ پَتہٕ تہِ آیہِ نہٕ تٔمِس معٲفی دِنہٕ, سَمجھو یہِ چھُ بٔری اُس ذِمہٕ, تِکیٛازِ رۄب فرما لا یُکلِف اللہ نفسن الا وُسعہا. سۭتۍ وَنہٕ بہٕ کَم اَز کَم ییٖژھن تہِ کہِ یِتھِس شخصَس پَزِ اہلِ علمَن تہِ مَشوَرٕ پِرٛژھُن, مےٚ حظ چھُ یِتھ پٲٹھۍ مَسلہٕ, بہٕ حظ چھُس یِتھ پٲٹھۍ معٲفی منٛگان, مےٚ نہٕ حظ چھُنہٕ مسلہٕ حلٕے گژھان, مےٚ کیٛاہ چھُو تُہۍ اَتھ بارَس منٛز رہنُمٲیی کَران. اللہ تعالیٰ کٔرِنۍ سارنٕے اَصلُک ہِدایت. وَ آخِرُ دَعوانا الحمدُ للہِ رَبِّ العالمین.